سان۔ اَسہِ چھُنہٕ محفوٗظ۔ مخصوٗصاً کینٛژھو بیمارو، بیمار دارو التماس دعا کوٚرمُت، وۄمید چھکھ امام حسینی ییٚمہِ دعایہِ رٔٹِتھ۔ خداوند کریٖما سارنٕے بیمارن کرُکھ شفایہِ کلیہ عطا۔ ییٚتہِ کر ژٕ شفایہِ کلیہ عطا۔ اگر ییٚتٮ۪ن بیٚیہِ تہِ کانٛہہ بیمار دارا چھُ، بلا چھِ بیماری کر بلا کرُکھ سارنٕے شفایہِ کلیہ عطا۔ از سلب ایمان تہٕ نجات ییٚمہِ دُنیا ہٕنٛدِ باتوبہٕ با ایمان۔ خداوند کریٖما مرثین ہُنٛد یُس یہِ عظیٖم سرمایہِ سیٖنہٕ بہ سیٖنہٕ اَسہِ تام ووت، خداوند کریٖما، یِمو یِمن مرثین رٲچھ راوَٹھ کٔر، یِمن یِم مرثی پرِ یا دَپٮ۪کھ یا پستھٲنی کٔرٕکھ، سیٖنہٕ بہ سیٖنہٕ اَسہِ تام واتنووُکھ، خدایا، سٲکِت کٔرٕکھ در اعلیٰ علیین۔ قبر تِہنٛز کر پُرنوٗر، روح تِہنٛد کر پننہِ انعام اکرام سۭتۍ مسرور۔ بر شان محمد و آل بیت محمد صلوات۔ محمد و آل بیت محمد صلوات۔ حد عرضہٕ پٮ۪ٹھَے، مگر ییٚتہِ چھِ عجیٖب رٮ۪وایتھا روٗزمٕژ، اَکھ پَرِ تہٕ أتھۍ سۭتۍ چھِ نیران جماعت، تِمو چھُ بنوومُت سُہ طریٖقہٕ اَکھ۔ اگر یِتھ کٔنۍ مرثی پَرنہٕ یِن نا، اَتھ چھُنہٕ تیٚلہِ حٲصِل گژھان۔ اگر مےٚ طٲہِر صٲب یہِ خٲطرٕ خاص کانٛہہ نفر آسہِ، پَتہٕ گژھِ طٲہِر صٲبَس پَتہٕ، اَتھ چھُنہٕ سُہ میچھر روزان پَتہٕ۔ کٔرِو صلوات۔ وۄنۍ یِن یِم سٲری واپس، مگر ٹایم ما چھُ آسان؟ سٲری چھِ آسان پکناوٕنۍ۔ حکیمہ۔ شمس بازگاہ مہر کرتم روشن صدرا۔ حکیمہ شمس بازگاہ روشن کرتم صدرا۔ دینا یوت لبا تمہِ کیٛاہ معرفت ییٚلہِ یہِ أنٛدرِم یہِ ژونٛگ دَزٮ۪س، ییٚلہِ یہِ دِل روشن گژھٮ۪س اَمہِ ژانٛگہِ سۭتۍ، تیٚلہِ ہُرٮ۪س بصیٖرت، تیٚلہِ یِیَس چشمن گاش۔ تِمن چشمن گاش یِم زن بٲطنی چشمہٕ آسن۔ یہِ کَمہِ سۭتۍ یِیَس؟ ییٚلہِ یہِ أنٛدرِم ژونٛگ روشن گژھٮ۪س۔ یی چھُ منٛگان مُصنف، خدایا، پننہِ لطفہٕ کرتم یہِ أنٛدرِم گاش عطا، یُتھ لبہٕ تمہِ کیٛاہ معرفت بینا، یُتھ زن تِم بٲطنی أچھ یَلہٕ گژھن۔ صلوات۔ معبودا، یُتھ ژلیم غفلت، یُتھ ژلیم غفلت تہٕ لبہٕ فتح۔ سپن تمے سۭتۍ حامدن ہم نشین، گفتارے گژھِ شیرین میون۔ گژھٕ تمے یِم زن حمد پرن وٲلۍ، تِہنٛدِس صفس منٛز تہِ گژھٕ بہٕ تہِ شٲمِل۔ یِم خداوندِ کریم چٲنۍ قصیدٕ پران چھِ، تِمن قصیدٕ پرن والٮ۪ن منٛز گژھٕ بہٕ تہِ شٲمِل۔ گژھٕ تمے سۭتۍ حامدن ہم نشین، گفتارے گژھِ شیرین میون۔ اصل مقصد کیٛاہ چھُ؟ جسٹ گژھِ نیرُن۔ یوٗت وننُک مقصد کیٛاہ چھُ؟ أمۍ چھُ ژوٚمرومُت، یِہوٚے چھُ طریٖقہٕ۔ 3 گٲنٛٹن منٛز ترٛاوو کِتاب، نہ۔ اصل مقصد گژھِ أمِس قاریَس تام واتُن، سامعس تام واتُن۔ کیٛاہ چھِ ونان؟ خدایا، ؤنِو متاعِ معرفت حٲصِل گژھِ، معرفت گژھِ۔ یِمن مجالسن ہُنٛد مقصد چھُ معرفت گژھِ حٲصِل گژھُن۔ تیٚلہِ ہٮ۪کہٕ بہٕ کانٛہہ قدم تُلِتھ۔ یے ؤنِو متاعِ معرفت۔ خدایا، ییٚلہِ کرہم عطا متاعِ۔ رسول سٲری چھِ درد تہِ پران، ودان ودان چھِ پران، خدا رسول کٔرِنو قبوٗل۔ مگر یہِ تہِ ؤنۍ توس خدایا اَسہِ کر تہٕ معرفت۔ ییٚلہِ کرہم عطا متاعِ۔ رفتارے لب پایہِ رفتار۔ وۄنۍ کیٛاہ درٛاو اَتہِ یوٗت ؤنِتھ حٲصِل؟ خدایہِ مےٚ کر تہٕ سُہ متاع، کتھ چھِ ونان، یہِ زن کانٛہہ سرمایہ۔ بوٚڑ سرمایہ کیٛاہ چھُ؟ معرفتی پردازی۔ دعائے کمیلس منٛز ونان، خدایا، اغفر لمن لا یملک الا، خدایا، تِمن بخش یِمن نہٕ کٕہٕنۍ سرمایہ چھُ دعا ورٲے۔ الدعاء سلاح المؤمن، مومن سُنٛد سلاح چھُ یِہوٚے دعا، یِہوٚے معرفت حٲصِل کرُن۔ خدایا، اَسہِ کر پنٕنۍ معرفت عطا۔ آمین۔ سُہ ووٚنو اَکہِ لَٹہِ، ؤنۍ تو یہِ بیٚیہِ متاعِ معرفت۔ ییٚلہِ کرہم عطا متاعِ۔ رفتارے لب پایہِ رفتار۔ گژھم تیٚلہِ حلاوت۔ میچھر نہ میچھر کر گژھِ میٲنِس کلامس؟ گژھم تیٚلہِ حلاوت کلامس پایدار۔ شُکرا ییٚلہِ کرٕ شاکرس شُکر۔ دپان شُکُر نہ چھِو نہٕ کران مےٚ۔ خدا ونان، "وقلیل من عبادی الشکور۔" سٮ۪ٹھاہ کم چھِ تِم لُکھ یِم خدایہِ سٕنٛز پٲکی تہٕ بیان چھِ۔ اگر مےٚ خدایَن یِژھ نعمت عطا کٔر، اَتھ پٮ۪ٹھ چھُس نہٕ بہٕ خۄش کِہیٖنۍ۔ دَپان، نہ، ہُمِس چھُ ہُتھ کٔنۍ، یہِ گوٚژھ مےٚ آسُن۔ خدا دِیِن نجات، اگر ژےٚ اَمہِ کھۄتہٕ کَمٕے تہِ کمزوٗری آسہِ۔ وٕنی وَنو کٲنٛسہِ، مےٚ چھُ وٕنکٮ۪ن پَکنَس منٛز کمزوٗری۔ وۄنۍ زَن آسہِ مےٚ یہِ پَکُن ٹھیٖک، أچھَن آسہِ نہٕ گاش، لَگہِ کَتھ؟ یِم چھِنہ نعمات الہی۔ أسۍ کیٛاہ وَنان؟ مےٚ چھُنہٕ کِہیٖنۍ۔ زانہِ سُہ، ییٚمِس زَن یہِ اَکھ چیٖز لوگمُت گوٚو۔ ییٚلہِ اِنسان سٲلِم آسہِ، یہِ چھِ نعمات الہی، اَتھ منٛز گژھِ خۄداے تعالیٰ سُنٛد شُکُر تہٕ حمد بیان۔ ییٚلہِ کرٕ شٲکرس شُکرا، یہِ مۄکلی نہٕ شُکُر کران کران۔ تیٚلہِ گژھِ میٲنِس وننس منٛز میچھر۔ تیٚلہِ گژھِ میٲنِس، میچھر کیٛاہ گوٚو؟ میچھر چھُ تیٚلہِ، ییٚلہِ بیٛاکھ قبوٗل کرٮ۪س۔ ژٕ کراوکھ خۄداے سٕنٛدِس دربارس منٛز پننہِ کتھٕ۔ اگر اتھ منٛز میچھر تہٕ خلوٗص آسہِ، اللہ تعالیٰ چھُ یہِ قبوٗل کران۔ صلوات۔ چھو امام سانہِ مجلس ییٚتٮ۪ن۔ ییٚتٮ۪ن چھِ زٕ چیٖز۔ الدعاء یقبل تحت قبته۔ امام سٲنِس قُبس بۄن کنہِ ییٚتٮ۪ن تہِ نامِ حسینی، اتٮ۪ن چھُ دعا کوٚرمُت۔ ؤنِو خۄداے تعالیٰ سٕنٛدِس دربارس منٛز، یا سٲنۍ دینی دُنیٲیی مُشکِلات گژھن آسان۔ خدایا، اَسہِ کر معرفت عطا۔ خدایا، گژھم حلاوت کلامس پایدار۔ شُکرا ییٚلہِ کرٕ شاکرا۔ یُس تھکان چھُ، وٕچھ کِتھ کٔنۍ چھُ بِہِتھ دوٚیمِس دٲیرَس منٛز۔ کِتھ کٔنۍ چھا دٲیرَس منٛز بیٚہوان؟ ہیو، اگر بہٕ وَنہٕ اَتھ مضموٗنَس کیٛاہ چھُ ناو، وٕنی ژَلہٕ۔ دَپان، یہِ چھُ وۄنۍ کمزوٗری سۄ پَران وۄنۍ دۄن وٲلۍ۔ خدایا تھاو گرِ گرِ بار زمیٖنا، تھاو گرِ گرِ عجزُک جبیٖن بر زمیٖن۔ کوتاہ تہِ جُکاو بہٕ یہِ پنُن ڈیکہٕ، یہِ شوٗبہِ خداے تعالیٰ سٕنٛدِس دربارس منٛز بر زمیٖن۔ اَوَے کیٛاہ وَنان، پرٛٮ۪تھ جایہِ چھُنہٕ سجدٕ یِوان، یہِ گژھِ زٔمیٖنَس پٮ۪ٹھ یُن، اَتھ چھُ زیادٕ فضیٖلت۔ صلوات یِوان۔ اللهم صل على محمد۔ آسم نَے چون ہدایت تہٕ معرفت، مےٚ ہیوٗ لال زبان اظہارے ثنا چون کرِ۔ خدایا، اَن کتہِ تیُتھ تابوت توانا، اَن کتہِ تیُتھ تابوت توانا۔ ؤنِو دوٚر بہٕ اظہارے ثنہٕکۍ دوٚر بہٕ از۔ ثنہٕکۍ دوٚر بہٕ اظہار۔ آ، سا وَن بس۔ کیٛاہ؟ مےٚ کیٛاہ پیٲرۍ؟ مےٚ پیٲرۍ۔ سٲری لفظ چھِنہٕ یاد آسان۔ کیٛاہ پیچ در پیچ ؤنِو چھُ راہِ عرفان۔ خۄدایا، کیٛاہ پیچ در پیچ چھُ راہِ۔ سٲری ؤنِو کھوژنہٕ ورٲے، عرفانس نِش چھُ تھپھ یِوان۔ کیٛاہ پیچ در پیچ چھُ راہِ۔ نِشانہٕ لبٲنی چھُ سسنہٕ بے نِشانہٕ نِشانہٕ۔ محمد۔ اتہِ چھُ حیران نساج، وۄنۍ رُکٲیِتھ، رُکٲیِتھ۔ اتہِ چھُ حیران فِکرِ ہو۔ چھُ اتہِ کلٲمی منصوٗر حلاج چھُ اتہِ۔ محمد۔ کٲشِر زبان۔ دپان، اتہِ چھکھ نہٕ واتان کُن نظرے۔ چھُ دوٗر یہِ خیال۔ ونان چھِنہ، سُہ چھُ بنکھاسس تیٖژ۔ سُہ وزن چھُ ہُتہِ، کتہِ؟ یُس اُدا پور آسہِ، بنکھاس۔ یہِ چھُ ژھوٚٹ، یہِ چھُ ژھوٚٹ، یہِ چھُنہٕ کُنُے کتھ۔ آ۔ دپان اتہِ چھکھ نہٕ واتان کُن نظرے کیازِ چھُ دوٗر یہِ خیال۔ دوستی اکوے مضموٗن، بوزان؟ ہاں؟ بہٕ وَنہٕ مضموٗنہِ دوستی تہٕ ییٚلہِ نیوٗکھ أمِس ٲسہٕ منٛز بِچٲرِس۔ پیٲرۍ زِ کِتھ کٔنۍ چھُ وَنان؟ چھُنہٕ جہازٕکۍ پٲٹھۍ دیُن تَس سُہ کھالُن۔ چھِ بحرِ حیرتس اندر یہِ۔ کھوژنہٕ ورٲے ؤنِو یہِ ایران یِتھَے کٔنۍ۔ سٲری ؤنِو۔ چھِ بحرِ حیرتس اندر یہِ۔ لنگر چھِنہٕ دِنۍ۔ چھِ بحرِ حیرتس اندر یہِ۔ تۄہہِ ووٚن مےٚ ٲسہٕ منٛز، یہِ چھُس أمیٖن احمد، بہٕ چھَسے معٲفی منٛگان۔ محض خۄداے سٕنٛدِ باپتھ بہٕ چھُس معٲفی۔ صبر کرو، صبر کرو۔ صبر کرو۔ دپان چھِ بحرِ یۄس نہٕ پتہ چھو، مہ ؤنِو۔ یہِ ؤنۍتن سُے۔ لہر وہر نہٕ کٕہٕنۍ، لنگر ونگر نہٕ کٕہٕنۍ۔ چھِ بحرِ حیرتس اندر یہِ۔ قیامت تامے سٲری بر زبان پران لا احصی۔ ؤنِو تامے قیامت ژوٚر۔ ہے، تُہۍ کیٛاہ سا تماشہٕ وٕچھان؟ تُہۍ چھُو پوٚرمُت۔ وَن حظ، وَن حظ۔ قیامت۔ پران لا احصی قیامت تام۔ لڑٲے چھِ تۄہہِ سۭتۍ کران تہٕ آز ووٚن میون خۄدا۔ دوٚپنَس، خۄدا بر خلق، اَسہِ چھِ وۄنۍ أتھۍ برابری اَنٕنۍ، یہِ اَسہِ حِساب۔ وۄنۍ کَتہِ ژھانٛڈو کٔرِتھ؟ پران لا احصی قیامت تام۔ عمرِ سارِ عجزُک تمنا ما عرفنا۔ یَلہٕ ترٛٲوِو۔ عمرِ سارِ عجزُک تمنا، پران دپان ما۔ آسُن فدا یِتھَے کٔنۍ کھٮ۪وان ہِراسو قیاسو واتان۔ پھِرن کیٛازِ کھٮ۪و؟ خدایا چٲنِس توحیٖدس واحدا شاہدا شہید شب روز۔ گژھان ہوا سوز۔ کیٛاہ گوٚو ہوا سوز؟ مےٚ توٚر نہٕ فِکرِ۔ کلام اوس سٮ۪ٹھاہ، کلام اوس تھوٚد۔ اَسہِ نا توٚر نہٕ تہِ فِکرِ۔ اَکھ کَتھ وَنو مَزٕدار، یورٕ اَکھ دۄہ اَکھ سۭتۍ بَس۔ یہِ ہسا چھُ واز پَران۔ اَسہِ چھُنہٕ بۄنہٕ کَنہِ فِکرِ تَتھ۔ مولا علیہ السلامَس پَتہٕ وٕچھ کَتٮ۪ن چھُس۔ بہٕ ووٚتھُس تھوٚد، بہٕ ووٚتھُس أمِس کَنَس۔ دوٚپمَس، یہِ کَر یِمَن ناسا علیٰ قدرِ عقول۔ مےٚ دوٚپ، ہَتہٕ حظ تِمَن سۭتۍ گژھِ کَتھ کَرٕنۍ، یِمَن تیٖژاہ عقل آسہِ، تِمَن یِیَس تیوٗتاہ۔ دوٚپُن، اوہو، دوٚپُن، مےٚ ہسا گوٚو پَنٕنۍ عزیٖزو یاد۔ دراصل اوسُس بہٕ دۄہَس پرٛوفیسرَن سۭتۍ بحث کَران۔ بہٕ ہسا اوسُس تِمَن سۭتۍ حظ زبردست، تِمَن سۭتۍ اوس، مگر سُہ اوس کلام سٮ۪ٹھاہ تھوٚد۔ مگر مےٚ روٗد نہٕ یہِ خیال بہٕ کَتہِ چھُس۔ بہٕ چھُس وٕنکیٚنَس میٖر بحری منٛز۔ لہذا بہٕ والے وۄنۍ یہِ بۄن، پَتہٕ ؤنِن تقریٖر۔ ؤنِو صلوات۔ اَتھ کیٛاہ چھِ وَنان؟ اَتہِ عقل و حواسو، حواسو گوٚو گُڈِتھ گژھُن۔ اَکھ گٔے ہُم گٔے حواس نہ، بیٛاکھ گوٚو حواس گژھُن۔ دَپان تٔمۍ ہا وَنیو، مےٚ توٚر نہٕ فِکرِ، کیٛازِ سُہ اوس کلام معیٲری واریاہ تھوٚد، میٛٲنۍ ذہن ٲس نہٕ تور۔ کھٮ۪وان ہِراسو حواسو گژھان ہوا۔ اَتہِ چھُ دَپان، اَتہِ حُکمان سُر عقلہِ کُل بنٛدو گٔے۔ کتھ صفس تحریر کبریا زن۔ بہٕ کرٕ ہا تۄہہِ سب، تۄہہِ ہے نہٕ ٲسہٕ منٛز ووٚن، تۄہہِ سب تۄہہِ کیٛاہ کوٚروٕ؟ ذات تہِ کبریا۔ ؤنِو بیٛاکھ صلوات۔ امام حسین اگر، مگر ییٚتٮ۪ن چھُ امام حسین پانہٕ اَمِکۍ سامان فراہم۔ تمامن چھُس معٲفی منٛگان، کٲنٛسہِ ما آسٮ۪م تیز ووٚنمُت، مگر سُہ آسٮ۪س ووٚنمُت محبت۔ انشاءاللہ، انشاءاللہ۔ خدا کٔرِنو سارنٕے قبوٗل۔ بیہناے سلیمانی۔ دیٖنس پٮ۪ٹھ تختس پان بیوٗٹھ بۄن کنہِ ہٮ۪تھ امیر وزیر۔ پرِ لیکھس نہٕ پرِ۔ پرٮ۪س عقد قاضی محشر، یتھ منٛز دین خیر البشر چھُ۔ کوٚر مٲلِس امام حسینس تسلی۔ بس یہِ اختصار۔ اکھ کوٚڑ شاہ راہِ دُمہ بیٚیہِ آو کٔرِتھ۔ ییٚتہِ چھِ فقیٖرا، مےٚ دِ ہٮ۪کھا، یہِ تۄہہِ خاص۔ تُہۍ چھِو سٲری امام حسینٕنۍ تعزیٖدار۔ تیٚلہِ کوٚت ووت؟ تیٚلہِ کوٚت ووت؟ تھٲیوا تُہۍ تعظیٖم؟ ہے، تُہۍ ٲسِو یِتھ کٔنۍ بِہِتھ۔ تیٚلہِ کوٚت ووت؟ کربلا صحرا۔ سٕنٛز وصیت پٲلِو۔ سانہِ جناب سید الشہداء، تیٚلہِ کون ووت کربلا سحر؟ بیٚنہِ بٲے سُنٛد وصیت پٲلِو۔ اتھ معرفتس کیٛاہ کر وقتس۔ مےٚ تن زٲج ییٚلہِ۔ ییٚلہِ نزدیٖک ووت سیٖنَس، دوٚپنَکھ گنٛڈٕ مہراز اوٚنمُت۔ میٲنِس مہرازس مُبارک۔ کَمہِ حالہٕ چھُ وۄنۍ یہِ وُچھُن، کَمہِ حالہٕ چھُ۔ میٲنِس مہرازس مُبارک۔ وُچھُن کَمہِ حالہٕ چھُ۔ کٔرۍزٮ۪م نہٕ ییٚتیُک گِلہٕ، تُہۍ ؤنۍزیو پنٛنِس بابس نِش لگایہِ کون۔ تِکیٛازِ چھُ یہِ کیٛاہ چھُ ژےٚ یہِ اَتھِ سون؟ چھا کانٛہہ جوانا یُس امام حسینس ناوَر أمِس نٔیِس مہرازس، ییٚمِس نہٕ مازٕے آیہِ لاگنہٕ، روزا جوانا اِستادٕ؟ دوٚپنَس، أنٛدرو پادشاہن کیٛاہ کَرٕ ہا؟